چھِ سٲری چرچ ہٮ۪کان گٔژھِتھ تہٕ سٲری باسان مذہبی، مگر یہِ چھُنہٕ ضروٗری زِ أسۍ سٲری آسو خُفیہ پٲٹھۍ تَتھ پٮ۪ٹھ عمل کران۔ مےٚ چھُنہٕ معلوٗم زِ تۄہہِ آسِوٕ تَتھ کُن ظۄن دیُتمُت کِنہٕ نہ، مگر بایبل مُطٲبِق چھُ اَسہِ أکِس فتح سٕنٛدۍ پٲٹھۍ روزُن۔ اَسہِ گژھِ راحت تہٕ سکوٗن آسُن، خۄدایَس سۭتۍ زبر تعلقات آسٕنۍ، لوٗکَن سۭتۍ تعلقات جان آسٕنۍ، تِم پُرناونٕنۍ۔ اَسہِ گژھِ قوت آسُن، زبر تجرُبہٕ گژھِ آسُن، معٲفی گژھو ہٮ۪کٕنۍ دِتھ۔ تۄہہِ پَزِ نہٕ کُنہِ چیٖزَس تابع روزُن۔ بایبل مُطٲبِق چھِ أسۍ کَلہٕ، نہ کہِ لٔٹ۔ أسۍ چھِ ہیوٚر بۄن نہٕ کینٛہہ۔ أسۍ ییٚلہِ تہِ لوٗکَن سۭتۍ چھِ کَتھ کَران، تِم چھِ کُنہِ نَتہٕ کُنہِ بارَس تَل دَبیمٕتۍ آسان۔ تُہۍ چھِو ٹھیٖک، مےٚ پٮ۪ٹھ چھُ حملہٕ سپدان۔ تُہۍ ؤنِو، بہٕ چھُس سٮ۪ٹھاہ پس ہمت۔ مےٚ چھِ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مسلہٕ۔ خۄدایَن ووٚن مےٚ اَکہِ دۄہ، یوٚدوَے ژٕ حملہٕ آسَکھ کران، مگر ژےٚ پٮ۪ٹھ آسہِ نہٕ پرٛٮ۪تھ ساتہٕ حملہٕ سپدان۔ یوٚدوَے تۄہہِ پَزِ زانان زِ تُہۍ کم چھِو، خۄداے کیٛاہ چھُ تۄہہِ دیُتمُت۔ بہٕ گٔیَس آز صُبحَس سٮ۪ٹھاہ خۄش، ڈیو تہِ ہیٚکہِ تۄہہِ ؤنِتھ۔ مےٚ ییٚلہِ تِم سٲری کَتھٕ کاغذَس پٮ۪ٹھ لیچھِ، پَزر وَنو، مےٚ ووٚن آز صُبحَس تَس، یوٚدوَے بہٕ آسہٕ ہا نہٕ دِلہٕ سان بایبلَس پٮ۪ٹھ بھروسہٕ کران، تیٚلہِ چھُنہٕ بایبل بھروسَس لایق۔ خۄدایَن یِم وعدٕ اَسہِ سۭتۍ کٔرمٕتۍ چھِ تہٕ یہِ چھُ وَنان چھِ، تِم کٔرۍ سُہ نہ صرف سانہِ خٲطرٕ، بلکہِ سانہِ دٔسۍ۔ خۄدایَس نِش حٲصِل سپدن وول پرٛٮ۪تھ کانٛہہ چیٖز چھُ سانہِ خٲطرٕ تہٕ سانہِ دٔسۍ۔ أسۍ گژھو جان محسوٗس کرٕنۍ تہٕ اَسہِ گژھِ زبر زندگی آسٕنۍ، بلکہِ اَمہِ خٲطرٕ زِ سانہِ دٔسۍ گژھِ کانٛہہ چیٖز نیرُن کٲنٛسہِ دوٚیمِس ٹھیٖک کرنہٕ خٲطرٕ، بیٚیہِ زندگی خٲطرٕ، یُس بیٚیِس پتہٕ بیٚیِس تام، بیٚیِس تام، بیٚیِس تام واتناونہٕ یی۔ پٔزۍ پٲٹھۍ، یِتھ پٲٹھۍ چھُ اکھ جان پٲغام برونٛہہ کُن پکان تہٕ یِتھ پٲٹھۍ چھِ مےٚ کتہِ ؤری گُزٲرمٕتۍ، ییٚلہِ بہٕ کُنہِ زٔنۍ ٲسٕس تہٕ بُرٕ حالس منٛز ٲسٕس تہٕ حالس ہٕنٛدِس دہلیٖزس منٛز دیُت مےٚ الو خۄدایس تہٕ ووٚنمس، یا خۄداے، ژےٚ پزی میانہِ زندگی منٛز کینٛہہ کرُن۔ کانٛہہ کٔمی چھِ پٔزۍ پٲٹھۍ۔ یہِ چھِ حٲرٲنی ہٕنٛز کتھ زِ ییٚلہِ أسۍ تِژھِ لٹہِ لوٗکن یہِ جواب خٲطرٕ گژھان چھِ، تِم چھِنہٕ اَسہِ میلان، مگر ییٚلہِ تہِ أسۍ خۄدایس کُن رجوع سپدان چھِ، خۄداے چھُ اَسہِ تیُتھ جواب دِوان زِ أسۍ ہنا حٲران گژھان چھِ۔ پٔزۍ پٲٹھۍ، فروری 1970 منٛز چھُ اَکہِ دۄہ خۄدایَن مےٚ میانہِ گاڑِ منٛز ٲس لگومُت۔ تَمہِ ٲس اکھ لٔہر چلان خۄداے سٕنٛز سٲرسٕے دُنیاہَس منٛز۔ سٲرسٕے دُنیاہَس منٛز اوس پرٛٮ۪تھ عقیٖدٕ کٮ۪ن لوٗکَن منٛز روح بٔرِتھ تہٕ روح کٮ۪ن سوغاتَن ہٕنٛز بہٲنی ٲس نظرِ گژھان۔ خۄدایَن چھُ سانہِ زِندٕ روزنہٕ خٲطرٕ عجیٖب طریٖقُک اِنتظام کوٚرمُت، قۄدرتی طریٖقہٕ۔ قۄدرتی طریٖقہٕ یوت نہٕ، بلکہِ اِنسٲنی طریٖقو کِنۍ تہِ۔ أسۍ چھِ دۄہے عام طریٖقہٕ زِندگی زُوِتھ ہٮ۪کان تہٕ تیوٗت خۄش ہٮ۪کو روٗزِتھ زِ أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ۔ أسۍ ہٮ۪کو پھلدار ٲسِتھ، طاقتور ٲسِتھ، أسۍ ہٮ۪کو پتھ کالہِ کُنہِ تہِ چیٖز نِش مسیح سٕنٛدِ دٔسۍ ہٮ۪کو تھوٚد ؤتھِتھ۔ خۄدایَن کٔر میانہِ زندگی منٛز کٲم تہٕ مےٚ تہِ کوٚر خۄداے سٕنٛدِس طاقتس مُتعلق سونٛچُن شروٗع تہٕ پننِس لکھژس مُتعلق۔ تِمن شروٗعاتی دۄہن منٛز اوس مےٚ سٮ۪ٹھاہ کینٛہہ بھروسس مُتعلق ہیٚچھناونہٕ یِوان تہٕ روحٲنی جنگس مُتعلق تہِ۔ مےٚ چھُنہٕ پوٗرٕ پٲٹھۍ یاد زِ مےٚ بوٗزا غلط کِنہٕ غلط طریٖقہٕ اوس وننہٕ آمُت۔ سٮ۪ٹھاہ لوٗکھ اوس میون ہیوٗ خیال زِ شیطانس پٮ۪ٹھ اختیار آسنُک مطلب اوس یہِ زِ اَسہِ سپدِ نہٕ زانٛہہ تہِ کانٛہہ مسلہٕ تہٕ مسلہٕ سپدن پٮ۪ٹھ ہٮ۪کو أسۍ سُہ أنٛزراونس لایق۔ توٚتام ٲسٕس بہٕ شیطانس توٚتام أڑ زٔڑ بوزناوان۔ پٔزۍ پٲٹھۍ، یوٚتام نہٕ بہٕ تھکہٕ، بہٕ ٲسٕس تٔمِس ونان، تہٕ پتہٕ ٲس مےٚ مسلن ہٕنٛز دُبارٕ نال ولان ہمیشہٕ۔ کینٛہہ اصوٗل چھُنہٕ ہیٚچھناوان یہِ۔ مطلب، اَسہِ گژھِ تگٕنۍ مسلو باوجوٗد فتح حٲصِل کرٕنۍ تہٕ مُشکِل حالاتس منٛز گژھو أسۍ تھوٚد ہٮ۪کٕنۍ ؤتھِتھ۔ پٔزۍ پٲٹھۍ گژھِ اَسہِ مُشکِل حالاتن منٛز تہِ گژھو أسۍ تھوٚد ہٮ۪کن ؤتھِتھ۔ یہِ گژھِ اَسہِ ہیٚچھُن، أسۍ کِتھ کٔنۍ ہٮ۪کو مُشکِل حالاتن منٛز پانہٕ تھوٚد ؤتھِتھ، کِتھ کٔنۍ ہٮ۪کو أسۍ پانے فتح سپدِتھ یِمن حالاتن منٛز۔ بایبل چھُنہٕ اَسہِ وعدٕ کران زِ أسۍ کیٛاہ ہٮ۪کو نہٕ کانٛہہ تہِ مسلہٕ ٲسِتھ درٲوِتھ، بلکہِ سُہ اَسہِ اعتبار وعدٕ کران۔ عیسیٰ ہن ووٚن یوحنا 16:33 منٛز، "دُنیاہَس منٛز چھُو تۄہہِ تکلیف سپدان، مگر صبر کٔرِو، مےٚ چھُ دُنیا زیوٗنمُت۔" تفصیٖلی بایبلس منٛز چھُ لیٖکھِتھ، "مےٚ تھوٚو سُہ نۄقصان واتناوٕنۍ قوت نِش مُچھِتھ، ژےٚ أنٛدۍ پٔکۍ ہٮ۪کَکھ گٔژھِتھ، مگر سُہ ہیٚکہِ نہٕ ژےٚ دٲخل گٔژھِتھ۔" دراصل، یہِ تہِ کینٛژھا اَسہِ أنٛدۍ پٔکۍ سپدان چھُ، سُہ چھُنہٕ سون مسلہٕ، بلکہِ یہِ تہِ چھُ اَسہِ منٛز دٲخل سپدان چھُ تہٕ تَمہِ سۭتۍ سپدو أسۍ پس ہمت۔ روحٲنی طور، سون روحٲنی طور طاقتور آسُن سٮ۪ٹھاہ اہم۔ مےٚ چھُ تۄہہِ پٮ۪ٹھ سٮ۪ٹھاہ فخر زِ تۄہہِ کوٚڑوٕ وقت یوٚت یِنہٕ خٲطرٕ، یُس زن خۄداے سۭتۍ روٗزِو تہٕ لفظ بوٗزِو، کیازکہِ بایبل مُطٲبِق چھُ اِنسان سُنٛد طاقتور روح تس زِندٕ تھٲوِتھ، ہمیشہٕ زِندٕ تھٲوِتھ، جسمٲنی تکلیفو تہٕ مُصیبتو منٛز۔ مےٚ چھُنہٕ معلوٗم زِ دوٚیمہِ ہفتہٕ کیٛاہ سنا چھُ میانہِ زندگی منٛز سپدن وول، تہٕ تۄہہِ تہِ چھُو نہٕ معلوٗم۔ کینٛہہ حیران کُن چھُ سپدان، أسۍ چھِ تمیُک لطف تُلان، تہٕ کینٛہہ تِژھ کتھ تہِ چھِ سپدان، یِم نہٕ أسۍ سپدن یژھان۔ مگر بہٕ چھَس نہٕ اکھ کتھ زانان، بہٕ ہٮ۪کہٕ نہٕ کانٛہہ مسلہٕ ووتنٲوِتھ تام انتظار کٔرِتھ۔ مےٚ چھُ کینٛہہ سپدن خٲطرٕ طاقتور روزُن، تہٕ بایبل مُطٲبِق ہٮ۪کہٕ نہٕ بہٕ مسیح سٕنٛدِ دٔسۍ قوت سۭتۍ کینٛہہ تہِ کٔرِتھ، ہٮ۪کہٕ بہٕ تسٕنٛدِ مسیح سۭتۍ۔ رومیو 8 مُطٲبِق مسیح سٕنٛدِ لول کِنۍ چھِ أسۍ فتح یاب کھۄتہٕ تہِ تھٔدۍ۔ فتح کھۄتہٕ تھٔدۍ آسنُک مطلب کیٛاہ گوٚو؟ میٛانہِ کِنۍ گوٚو فتح کھۄتہٕ تھوٚد آسنُک مطلب بہتریٖن آسُن۔ میٛانہِ کِنۍ گوٚو اَمیُک مطلب زِ مسلہٕ وۄتلن برونٛٹھٕے چھُ مےٚ پتہ آسان زِ بہٕ کامیاب چھَس۔ اَمیُک ہیٚکہِ نہٕ مطلب تہِ ٲسِتھ زِ تِم کینٛہہ چھُ سپدان۔ مےٚ چھُنہٕ تَمہِ خٲطرٕ کھوژُن تہٕ نہ چھُم تَمہِ سۭتۍ کھوژُن، یہِ زَن دُنیاہَس منٛز سپدان چھُ۔ اَز چھِ سٲری یِہوٚے کَتھ کَران زِ دُنیا کوٗتاہ خراب چھُ، حالژِ منٛز چھُ، دُنیاہَس منٛز کیٛاہ چھُ سپدان، یہِ کیٛاہ چھُ سپدَن وول تہِ کیٛاہ چھُ مےٚ معلوٗم۔ پَزر چھُ یہِ زِ دُنیاہَس منٛز چھُ بُرٕ حالت، یہِ چھُنہٕ اَسہِ معلوٗم، نہ چھُ یہِ معلوٗم زِ کیٛاہ چھُ سپدَن وول۔ حالات چھِ خراب باسان، مگر زانان چھِو میون ردِ عمل کیٛاہ چھُ ہمیشہِ روٗدمُت؟ یہِ تہِ چھَنہٕ کَتھ زِ حالاتو نِش ژوٗرِ روٗزِتھ کیٛاہ چھَس یہِ کران؟ بہٕ چھَس زانان زِ کیٛاہ چھُ سپدان، مگر میون جواب چھُ، بہٕ چھَس خۄش روزن واجیٚنۍ۔ بہٕ دِمہٕ نہٕ اَتھ پانَس منٛز دٲخل سپدنہٕ۔ بہٕ کرٕ پنُن رول ادا، بہٕ کرٕ تہِ زن کرنٕچ ضروٗرت چھِ۔ آمیٖن۔ تۄہہِ چھُنہٕ اَتھ پانَس منٛز دٲخل سپدن دیُن۔ پولسن ٲس شاندار دُعا کٔرمٕژ فِلپِیو 3:10 منٛز۔ تٔمۍ ووٚن، "بہٕ چھُس ڈٔٹِتھ تہٕ تُہنٛدِس دُبارٕ زِندٕ سپدن کہِ قوت خٲطرٕ۔" ؤنِو تُہۍ سٲری قوت، ؤنِو سٲری قوت۔ مےٚ چھُ سٮ۪ٹھاہ غوسہٕ سپدان تہٕ چھَس غمگیٖن گژھان، ییٚلہِ بہٕ اَتھ مُتعلق تہِ چھَس سونٛچان زِ بہٕ ٲسٕس 10 ؤرِین تام أکسٕے چرچس منٛز۔ تَتہِ ٲسٕس کٲم کران تہٕ ٲسٕس اَنِوارِ روزان پرٛٮ۪تھ کامہِ منٛز ٲسٕس شٲمِل آسان تہٕ زانٛہہ تہِ چھُنہٕ کٲنٛسہِ ووٚنمُت زِ مےٚ منٛز کیٛاہ اوس کانٛہہ طاقت۔ کٲنٛسہِ ووٚن نہٕ مےٚ زِ خۄداے ہیٚکہِ سٮ۪ٹھاہ قوت وول ٲسِتھ میانہِ دٔسۍ۔ مےٚ اوس خۄداے سٕنٛدِس قوتس مُتعلق کم کانٛہہ زونمُت، مگر یہِ اوسُم نہٕ معلوٗم زِ مےٚ منٛز چھُ کانٛہہ طاقت۔ اَوٕ کِنۍ چھِ سٮ۪ٹھاہ لوٗکھ جوان، کمزور، بیکار، معموٗلی، فضوٗل تہٕ غٲر اہمیت زندگی، کیازکہِ کٲنٛسہِ أکِس تہِ چھُنہٕ تِمن یہِ ووٚنمُت آسان، خۄداے سٕنٛدِ دٔسۍ چھُ تِمن نِش قوت تہٕ یختیار، سٮ۪ٹھاہ یختیار۔ بہٕ چھَس اَز تۄہہِ وَنُن یَژھان زِ تُہۍ چھِو کلہٕ لٔٹ نہٕ کینٛہہ، تُہۍ چھِو مسیحس منٛز۔ تہٕ تُہۍ چھِو پرٛٮ۪تھ کانٛہہ یختیار دِنہٕ آمُت تہٕ سورُے چھُ تَتہِ تابع تس۔ تۄہہِ چھُو یہِ زانُن ضروٗری زِ تُہۍ کم چھِو۔ تۄہہِ چھُو تَمیُک یختیارُک استعمال شروٗع کرُن یُس تُہُنٛد چھُ، تہٕ اَمِچ قوت استعمال کرُن یُس تۄہہِ میوٗلمُت چھُو۔ خۄداے یہِ تہِ کینٛہہ اَسہِ دِوان چھُ، سُہ چھُ اَسہِ دِوان، سُہ چھُ تَتھ پٮ۪ٹھ بھروسہٕ کرنہٕ نِش آزاد۔ یُس اہم چھُ وٕنکیٚس کہِ زندگی چھو تۄہہِ، نہ کہِ زِ کٲنٛسہِ خراب چھِ یا تُنہِ۔ تُہۍ کۭتۍ کالہٕ پٮ۪ٹھ چھِو مسلہٕ، تۄہہِ نِش چھِ قوت تہٕ تۄہہِ چھُ فقط تَمیُک طریٖقہٕ ہیٚچھُن۔ ییٚلہِ تُہۍ پننہِ مسلہٕ وٕچھِو تہٕ تِمن دِیِو تُہۍ پس ہٮ۪مت سپدنہٕ۔ یہِ چھُنہٕ اہم زِ حالات کِتھ چھِ درٛٲنٛٹھۍ گژھان۔ بہٕ چھَس زانان زِ خۄداے چھُ وفادار، کیازکہِ بہٕ ہٮ۪کہٕ مسیح سٕنٛدِ دٔسۍ سورُے کینٛہہ کٔرِتھ، یُس مےٚ قوت بخشان چھُ۔ بہٕ نیرٕ پننہِ ماضی پتہٕ کال منٛز نٮ۪بر تہٕ قرض نِش گژھٕ آزاد۔ بہٕ گژھٕ صحت مند ٹھیٖک۔ بہٕ دِمہٕ نہٕ شیطانس پننہِ شُرۍ کَژِ رٹنہِ، کیازکہِ تُہۍ سٲری مرسیٖمس منٛز لڑکیو ؤنِو، ییٚلہِ تۄہہِ شیطان ونوِ، تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ، تُہُنٛد گژھِ وَنُن۔ تُہُنٛد گژھِ وَنُن اَپزارِ۔ کیازکہِ یہِ چھُ پوٚز زِ مسیحس منٛز چھِو تُہۍ گۄڈٕنیتھ کامیاب۔ کٲنٛسہِ چھِو تُہۍ وننٕچ ضروٗرت زِ تُہۍ چھِو کامیاب؟ تۄہہِ چھو یہِ وننٕچ کٲنٛسہِ ضروٗرت، تُہۍ چھِو کامیاب سٮ۪ٹھاہ؟ تۄہہِ چھُو ڈٔٹِتھ یہِ وَنُن، "شیطان، مےٚ چھِ کامیٲبی میٖجمٕژ تہٕ ژےٚ میلی نہٕ سۄ کینٛہہ۔" أسۍ گژھِ نہٕ قٕسمُک کانٛہہ غوسہٕ گژھُن۔ میانہِ خیال گژھِ پاک غوسہٕ آسُن، تۄہہِ گژھِ پتہ آسُن زِ مسیحس منٛز کم چھِو تُہۍ۔ یہِ گژھِوٕ تۄہہِ پتہ آسُن، مسیحس منٛز کم چھِو تُہۍ۔ میانہِ کتھِ پٮ۪ٹھ کٔرِو غور، یوٚدوَے تُہۍ پننٮ۪ن یختارن پٮ۪ٹھ ڈٔٹِتھ روٗزِو تہٕ تیٚلہِ روزِ بیٛاکھ اکھ تہِ۔ شیطان چھُ ژوٗر، اَپزور وَنان، سُہ چھُ پرٛٮ۪تھ جان چیٖز یَژھان کَرُن۔ خۄداے یُس تۄہہِ دیُن چھُ یَژھان، ژوٗرِ نیُن یَژھان۔ خۄداے چھُ تۄہہِ مدد کران ہمیشہٕ۔ تۄہہِ چھُو وۄنۍ تتھ پٮ۪ٹھ پکُن۔ پرٛٮ۪تھ کانٛہہ جاے یتھ پٮ۪ٹھ پنُن کھۄر تھٲیِو، سۄ چھِ مےٚ ژےٚ گۄڈَے دِژمٕژ۔ ژےٚ چھے سۄ کامیٲبی وۄنۍ قبوٗل کرٕنۍ پٔزۍ پٲٹھۍ ہمیشہٕ۔ رومیو 5:17 مُطٲبِق کٔرِو آز عیسیٰ دٔسۍ، واہ، پٔزۍ پٲٹھۍ کٔرِو عیسیٰ دٔسۍ آز تُہۍ، یہِ چھُ مےٚ خۄش کران۔ واہ۔ کیٛاہ تۄہہِ چھا یہِ اندازٕ زِ تُہۍ چھِو پننہِ زندگی منٛز أکِس راجہِ سٕنٛدۍ پٲٹھۍ راز کران؟ یا تۄہہِ چھِو تجرُبہٕ زِ تُہۍ چھِو تُہنٛدۍ سٲری حالات پٮ۪ٹھ حکوٗمت کران؟ تُہنٛزِ زندگی منٛز کٔمۍ چھُ اختیار کوٚرمُت؟ کیٛاہ باقٕے لُکھ چھا چالٲکی سان تۄہہِ کَژھِ رٔٹِتھ؟ کیٛاہ وُنہِ تہِ چھا تُہُنٛد پوٚت کال تۄہہِ پٮ۪ٹھ حٲوی؟ کِنہٕ شیطان چھُ تۄہہِ پٮ۪ٹھ حکوٗمت چلاوان؟ کِنہٕ أکِس بادشاہ سٕنٛدۍ پٲٹھۍ چھِو تُہۍ حکوٗمت چلاوان مسیح سٕنٛدِ دٔسۍ؟ مےٚ چھُ یہِ خۄش کران۔ خۄش چھُم کران کہِ بایبلس منٛز چھِ افسیوں 2 منٛز لیٖکھِتھ، میانہِ کھۄر چھِ روحٲنی طور سٹیجس پٮ۪ٹھ، بہٕ چھَس مسیحس سۭتۍ جنتہٕ چٮ۪ن جاین بِہِتھ۔ میون اکھ حصہٕ چھُ، یُس نہٕ ییٚتہِ چھُ، میون اکھ حصہٕ چھُ خۄدایس سۭتۍ گرِ چھُ۔ میون اکھ حصہٕ چھُ، ییٚمۍ زن میون کھۄر جنتس کِس سٹوٗلس پٮ۪ٹھ تھوٚومُت چھُ۔ پٔزۍ پٲٹھۍ چھُنم تھوٚومُت خۄداے سٕنٛدِس انتظارس منٛز زِ ٲخٕر کر بناوِ سُہ اسہِ سارنٕے ہٕنٛدٮ۪ن دُشمنن اکھ سٹوٗل۔ پٔزۍ پٲٹھۍ کر بناوِ سُہ اسہِ سارنٕے ہٕنٛدٮ۪ن دُشمنن اکھ سٹوٗل سانیو کھۄرو خٲطرٕ؟ میٲنۍ زندگی چھِ محفوٗظ تہٕ خۄشحال، یوٚدوَے تۄہہِ یقیٖن چھُو، تُہنٛدِ خٲطرٕ چھُ گۄڈَے جنتس منٛز مقام تیار تھاونہٕ آمُت۔ تۄہہِ چھُو وَنُن ییٚتہِ کہِ تُہُنٛد گرٕ چھُ۔ ؤلِو وٕچھو میتھیوز 28:18۔ ؤنِو قوت۔ وۄنۍ ؤنِو تِتھ پٲٹھۍ زِ تُہۍ چھِو اَتھ منٛز دِلچسپی۔ ؤنِو یکتار۔ شاباش۔ از دِمو بہٕ تۄہہِ بجلی ہُنٛد جھٹکہٕ، پٔزۍ پٲٹھۍ۔ متی 28:18، عیسیٰ ہن ووٚن تس نِش، یہِ تہِ یہِ سپُد تسُنٛد دُبارٕ وۄتھُن پتہٕ، جنتہٕ بُترٲژ ہُنٛد سورُے اختیار چھُ مےٚ دِنہٕ آمُت تہٕ حکوٗمت ہُنٛد سورُے طاقت چھُ پُشراونہٕ آمُت ہمیشہٕ خٲطرٕ۔ اَوٕ کِنۍ گژھ تس بناونہٕ آمُت تہٕ زٲژن ہُنٛد لوٗکھ پنٕنۍ مُریٖد، تہٕ تٔمۍ چھُ سٲری سانہِ ناوٕ اولاد تہٕ ذاتِ پاک سٕنٛدِ ناوٕ۔ پٔزۍ پٲٹھۍ تٔمۍ ووٚن، چھُ ذاتِ پاک سٕنٛدِ ناوٕ، تٔمۍ ووٚن، وٕچھِو، سورُے اختیار چھُ دِنہٕ آمُت، تَمیُک مطلب گوٚو زِ أسۍ چھِ دِوان، کیٛازِکہِ وۄنۍ ژٕ گژھ میٲنِس اختیارس منٛز تہٕ سٲرٕے کٲم یۄس مےٚ کرنہٕ خٲطرٕ ؤنۍمَے، سۄ کٲم چھے تۄہہِ کرٕنۍ۔ میانہِ کتھِ پٮ۪ٹھ کٔرِو غور، یوٚدُے تُہنٛزِ ازدروزِ زندگی منٛز تناو آسہِ تہٕ تۄہہِ آسِوٕ ساروی کھۄتہٕ واہیات شخصس سۭتۍ خانٛدر کوٚرمُت، مگر یوٚدوَے تۄہہِ مےٚ ؤنِو، مےٚ چھُ یقیٖن زِ خۄداے چھُ مےٚ أمِس سۭتۍ روزنہٕ خٲطرٕ ووٚنمُت تہٕ رِشتہٕ ژَٹُن چھُ منع کرنہٕ آمُت، تیٚلہِ بوزُن چھُ تۄہہِ شکایت۔ بہٕ چھَس نہٕ یژھان زِ تُہۍ گٔژھِو وورٕ وورٕ کرٕنۍ۔ بہٕ چھَس نہٕ یژھان زِ تُہۍ گٔژھِو پرٛٮ۪تھ ساتہٕ وَنٕنۍ زِ یہِ کوٗتاہ مُشکِل چھُ۔ بہٕ چھَس یژھان تُہۍ ؤنِو، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، کیٛازِکہِ خۄدایَن چھُ مےٚ یہِ کرنہٕ باپتھ ووٚنمُت، بہٕ کرٕ یہِ، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ تہٕ زبر وتیٖر ہٮ۪کہٕ بہٕ یہِ کٔرِتھ تہٕ عیسیٰ سُنٛد ناو چھَس بہٕ یہِ وَنان، بہٕ ہٮ۪کہٕ یہِ زبر وتیٖر کٔرِتھ تہٕ عیسیٰ سٕنٛدِ ناو چھَس بہٕ اَتھ منٛز کامیاب سپدن واجٮ۪ن۔ تۄہہِ منٛز چھِ کینٛہہ خۄش، مگر باقٕے تہِ گژھن کینٛہہ کال پتہٕ۔ تہٕ تُہۍ ؤنِو، بہٕ چھَس یہِ شیطانس نفرت کران۔ وٕچھِو، بہٕ چھَس زانان زِ مےٚ منٛز روزن وول چھُ تسٕنٛدِ کھۄتہٕ عظیٖم، یُس یتھ دُنیاہس منٛز چھُ۔ سُہ ہیٚکہِ اَکہِ طریٖقہٕ مےٚ مُخالفت کٔرِتھ، مگر تس پیٚیہِ مےٚ برٛونٛہہ کنہِ ستو وتو ژلُن۔ آمیٖن۔ لوٗکا 10:19۔ تُہۍ ؤنِو، کاش مےٚ منٛز آسہِ ہے رژھ کھنٛڈ قوت۔ کیٛاہ تۄہہِ ترٛٲوِو وَنُن؟ وٕچھِو، مےٚ دیُت مےٚ تۄہہِ۔ یِنہٕ بہٕ دِمہٕ، شاید تۄہہِ یا ہٮ۪کو دِتھ۔ وٕچھِو، وارٕ وٕچھِو، یِمہٕ وٕنہِ وٕچھِو، مےٚ چھُ باسان زِ بہٕ کیٛاہ ہٮ۪کہٕ بیٚیہِ برداشت کٔرِتھ۔ دُشمن سٕنٛز ہٮ۪مژ پٮ۪ٹھ چھُ یختیار دِنہٕ آمُت تہٕ کُنہِ تہِ چیٖزٕ دٔسۍ واتہِ نہٕ تۄہہِ زکھ زانٛہہ تہِ۔ مون زِ شیطان چھُ زور، مگر نِش چھُ سٮ۪ٹھاہ قوت مےٚ نِش۔ مےٚ چھُنہٕ معلوٗم زِ یِم سٲری کتھٕ پٔزۍ کِنۍ، مگر بہٕ چھَس مانان ییٚتٮ۪ن پٮ۪ٹھ چھِ سۄ پٔزۍ پٲٹھۍ چھِ مےٚ منٛز سٮ۪ٹھاہ قوت۔ بہٕ زینہٕ۔ شیطانس منٛز چھِ سٲرٕے کتھٕ، مگر بہٕ زینہٕ۔ مےٚ چھِ مارٹن لوتھرس متعلق یہِ کہانی سٮ۪ٹھاہ لٹہِ بوٗزمٕژ۔ تٔمۍ ووٚن، اکہِ دۄہ گوٚو سُہ راتھ کیُتھ ہُشیار تہٕ تٔمۍ وُچھ شیطان پننِس بسترس نِش کھڑا۔ تٔمۍ وُچھ شیطانس کُن تہٕ ووٚننس، "ژٕ چھُکھ پٔزۍ پٲٹھۍ، یہِ چھُس ژٕ؟" تٔمۍ دیُت لرِ پھِرُن تہٕ شۄنٛگ بیٚیہِ۔ مےٚ چھُنہٕ باسان زِ بہٕ چھَس وُنہِ تہِ اَتھ مقامس پٮ۪ٹھ وٲژمٕژ۔ ؤلِو وُچھو کُلسیوں 2:15 کیٛاہ چھُ ووٚنمُت۔ خۄدایَن تُلۍ پانَس نِش یختیار تہٕ دِتِن سارنٕے یہِ مسیحس تہٕ کرٛوٗسس پٮ۪ٹھ کوٚر اوے ساروی بڑِ بڑِ تِمن شابٲشی۔ دُنیا خٲطرٕ اوس سُہ کرٛوٗس اکھ بوٚڑ بار ناکٲمی، مگر تتھ پٮ۪ٹھ ٲس نہٕ توٚتام کٲنٛسہِ ٲکِتھ کامیٲبی پرٛٲومٕژ، کیٛازِکہِ عیسیٰ ہن پانس سۭتۍ سانہِ سارنٕے ناکامیٲبی تہٕ سٲری گۄناہ، سٲری بٮ۪مارِ تہٕ سارے تکلیف کرٛوٗسس پٮ۪ٹھ۔ خۄدایَن دیُت یختیار پٔزۍ پٲٹھۍ، تٔمۍ نی سارے بٮ۪مارِ تہٕ سٲری تکلیف تہٕ کٔڑِن تِم سٲری ختم۔ پٔزۍ پٲٹھۍ کٔرِن ختم۔ خۄدایَن دیُت یختیار آدمس تہٕ حواہس تہٕ تِمو راوروو سُہ۔ تُہۍ تہِ ہیٚکِو پنُن یختیار راورٲوِتھ۔ تہٕ پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ سُہ یختیار راورٲوِتھ۔ تٔمۍ دیُتنو تۄہہِ سُہ، یوٚدوَے تُہۍ یژھِو، تُہۍ چھِو پنٕنۍ زندگی بدتر بناوان سمجھِتھ۔ آیا تۄہہِ زِ تۄہہِ چھُو کانٛہہ یختیار؟ تۄہہِ چھُو نہٕ کانٛہہ یختیار۔ تِم سٲری لوٗکھ، یِم باضٲبطہٕ پٲٹھۍ چرچ گژھان چھِ پرٛٮ۪تھ ساتہٕ تہٕ گرٕ واپس یِوان تہٕ تَمہِ ساتہٕ تہِ تِتھی آسان، یِتھۍ وٕنکیٚس چھِ آسان۔ گژھان چرچ، یِوان گرٕ، گژھان چرچ، یِوان، گژھان، گژھان چرچ، یِوان گرٕ۔ تہٕ یِم چھِ دۄہے کران آسان، بمپر سٹیکر چھِ لگاوان، کرٛوٗس وٲلۍ نٲلۍ چھِ ترٛاوان پلو، خۄداے سُنٛد بجر ٲسِن۔ پٔزۍ پٲٹھۍ، مگر لوٗکن سۭتۍ چھِنہٕ ہٮ۪کان دوستی کٔرِتھ، زانٛہہ تہِ چھِنہٕ ہٮ۪کان کٔرِتھ۔ لوٗکن سۭتۍ زندگی چھِ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مُشکِل۔ بہٕ وَنو تۄہہِ، تۄہہِ چھُو نہٕ معلوٗم زِ کرٛوٗسس پٮ۪ٹھ کیٛاہ اوس سپُدمُت۔ تۄہہِ یہِ شاید یقیٖن یی، عیٖسیٰ اوس تُہنٛدِ خٲطرٕ موٗدمُت، مگر تۄہہِ چھُنہٕ پٔزۍ پٲٹھۍ یہِ معلوٗم تٔمۍ کیٛاہ چھُ تُہنٛدِ خٲطرٕ کوٚرمُت۔ تۄہہِ چھُنہٕ پتہ، کم سے کم تس منٛز، یوٚدوَے تُہۍ زانان ٲسِو تہٕ سٲری کامہِ آسہٕ ہن بنٛد کَرِمٕژٕ۔ پٔزۍ پٲٹھۍ، تُہۍ کِتھ پٲٹھۍ ہیٚکِو پانس پٮ۪ٹھ رحم کٔرِتھ؟ تُہۍ بہٕ تہِ اِنسان، یِمن نہٕ جہنمس گژھُن چھُ، میون مطلب چھُ۔ کِتھ پٲٹھۍ ہیٚکِو پانس پٮ۪ٹھ رحم کٔرِتھ؟ تُہۍ چھِو تِم اِنسان، یِمن زن جہنمس گژھُن چھُ۔ مطلب، ہوشس منٛز یِیِو تُہۍ۔ کیٛاہ تۄہہِ چھا خبر زِ وتہِ ڈٔلۍمٕتۍ لوٗکھ کتھ حالژ منٛز چھِ؟ پٔزۍ پٲٹھۍ کتھ منٛز چھِ تِم؟ کُلسیوں 1:13 مُطٲبِق چھُ وننہٕ آمُت، مٲلۍ چھِ أسۍ انداز کٔرمٕتۍ، نہ کہِ آزاد ہیٚکہِ کٔرِتھ۔ تُہۍ سٲری ؤنِو، بہٕ چھُس نہٕ آزاد کوٚرمُت۔ پٔزۍ پٲٹھۍ ؤنِو سٲری، آزاد کوٚرمُت۔ بہٕ نَس۔ یِم ؤنِو، مےٚ چھُنہٕ آزاد کرناونہٕ خٲطرٕ کوٗشِش یِوان کرنہٕ۔ تٔمۍ چھِ انہِ گٔٹۍ نِش أسۍ آزاد کٔرمٕتۍ، پننِس اولاد سٕنٛدِس راجس منٛز دٲخل کٔرمٕتۍ۔ عیسیٰ ہس نِش چھِنہٕ کُنٛز جہنمس تہٕ موتٕچ۔ ہنا سوٗنٛچِو تہٕ ؤنِو، تٔمۍ کٔمِس چھِ یہِ دِژمٕژ؟ ؤنِو، کٔمۍ تٔمِس چھِ دِژمٕژ؟ کُنٛز چھِ۔ تہٕ کُنٛز چھِ اختیارٕچ علامت۔ پٔزۍ پٲٹھۍ، بہٕ چھَسو تۄہہِ یہِ وَنان۔ بہٕ چھَس تِژھ پُرسکوٗن روزُن یَژھان۔ بہٕ چھَسو تۄہہِ، یُتھ زَن تُہۍ ہیٚکِو سَمجھِتھ زِ بہٕ چھَس وَنان۔ سٮ۪ٹھاہ خۄش گژھان تہٕ وَنان چھَس، ٹھیٖک اوس، مگر کٲنٛسہِ چھُنہٕ پَتہ زِ کیٛاہ اوس سَپُدمُت تہٕ کَتھ سَنا موضوٗعَس پٮ۪ٹھ چَلان۔ پٔزۍ پٲٹھۍ، مےٚ چھَنہٕ پَتہ یہِ کیٛاہ اوس تہٕ کَتھ موضوٗع اوس چَلان۔ متی 16، ؤلِو آیت 13 پٮ۪ٹھ کرو شروٗع۔ پٔزۍ پٲٹھۍ وَنو، عیسیٰ ہن کوٚر قیصریہ فلپی مُلکس منٛز یِتھ پٲٹھۍ پنٕنۍ مُریٖدن زِ اِنسان سٕنٛدِس نیٚچوِس کیٛاہ چھِو وَنان؟ تُہنٛدِ خٲطرٕ چھُ زانُن ضروٗری زِ تِم کم چھِ۔ تٔمۍ ووٚن تِمن، مگر تُہۍ کیٛاہ چھِو مےٚ وَنان؟ شمعون پطرسن دیُت جواب زِ تُہۍ چھِو خۄداے سُنٛد اولاد عیسیٰ۔ مےٚ چھُ یہِ خۄش کران، یہِ زن ایوبن ووٚن، بہٕ چھَس زانان زِ مےٚ بچاون وول چھُ زِندٕ پٔزۍ پٲٹھۍ، تہٕ ٲخری دۄہ یِمہٕ بہٕ تسٕنٛدۍ دٔسۍ بحال کرنہٕ۔ مےٚ چھُ یہِ خۄش کران۔ تٔمۍ ووٚن، بہٕ یِمہٕ بحال کرنہٕ۔ پتہٕ دیُت عیسیٰ ہن تس جواب، اے شمعون، یونا سٕنٛدِ اولاد، ژٕ چھُکھ سٮ۪ٹھاہ زبر، کیازِ کہِ مازن تہٕ خوٗنن نہٕ، بلکہِ میٲنۍ مٲلِس جنتس منٛز چھُ، کوٚرنکھ ژٕ ییٚتٮ۪تھ واضح۔ میانہِ أکِس کتھِ پٮ۪ٹھ کٔرِو غور، یوٚدوَے تُہۍ عیسیٰ ہس پٮ۪ٹھ یقین کٔرِو، یوٚدوَے تۄہہِ یتھ عجیب کتھِ پٮ۪ٹھ یقین چھُو زِ خۄداے اوس پننِس اولاد سٕنٛزِ شکلہِ منٛز آمُت۔ خۄدایس یوتُے چھِ ترٛےٚ شخصیت، تہٕ تمہِ منٛز کھوٚت اکھ دوٚیمہِ سٕنٛدِ قوت سۭتۍ کرٛوٗسس پٮ۪ٹھ، تہٕ نیٖتن تِہُنٛد سٲری گۄناہ پانس سۭتۍ، تِم کٔڑِن ختم، تِہُنٛد مۄل چُکووُن، تہٕ پتہٕ ووٚتھ مُردٕ پٮ۪ٹھٕ، گوٚو زِندٕ، تہٕ وۄنۍ چھُو تۄہہِ زِندٕ روزنٕچ قوت بخشان۔ سُہ یوٚدوَے تۄہہِ اتھ پٮ۪ٹھ یقین چھُو نہٕ، تُہۍ چھِو زبر، تہٕ خۄداے سُنٛد احسان مٲنِتھ کٔرِو تس پٮ۪ٹھ یقین، کیازِ کہِ سُے یوت ہیٚکہِ تۄہہِ پٮ۪ٹھ ظٲہِر کٔرِتھ۔ تۄہہِ پزِ نہٕ کُنہِ تہِ چیٖزس پٮ۪ٹھ بھروسہٕ کرُن یُس تۄہہِ پسند آسہِ۔ خۄداے چھُ ہٮ۪کان اَسہِ برونٛہہ کنہِ سٮ۪ٹھاہ کینٛہہ ظٲہِر کٔرِتھ۔ اَسہِ چھِ عرفانٕچ وٮ۪ژھ۔ بہٕ چھَس اَمہِ خٲطرٕ خۄدایَس شُکُر گُزار زِ بہٕ چھَس یقین کران۔ مےٚ چھُ احسان مند زِ بہٕ چھَس دُنیہٕچ یِروٕنۍ ناو وٕچھِتھ چھَس نہٕ بہٕ تھوٚد ؤتھِتھ یقین کران زِ خۄداے چھُ وٕنکٮ۪س ییٚتٮ۪تھ۔ مےٚ چھُ یقین زِ سُہ خۄداے چھُ مےٚ وٕچھان، سُہ چھُ مےٚ منٛز، مےٚ چھُ راحت، مےٚ چھُ سکوٗن۔ یوٚدوَے کانٛہہ پرٛژھِ، "ژےٚ نِش کیٛاہ ثبوٗت؟" بہٕ چھَس زانان، بہٕ چھَس زانان، بہٕ چھَس یہِ زانان، کیٛازِ کہِ بہٕ چھَس زانان، بہٕ چھَس زانان، بہٕ چھَس زانان۔ ژٕ کِتھ پٲٹھۍ چھَکھ زانان؟ ژٕ وَنَکھ، ژٕ کِتھ پٲٹھۍ چھَکھ زانان؟ مےٚ چھُنہٕ پَتہ بہٕ کِتھ پٲٹھۍ، مگر بہٕ چھَس زانان، بہٕ چھَس زانان۔ آز صُبحٲے میج مےٚ اکھ زنان لفٹس منٛز۔ سۄ تہِ چھِ تتھ پورس منٛز روزان، یتھ منٛز بہٕ روزان چھَس۔ سۄ ٲس نہٕ یتھ اجلاسس منٛز شٲمِل، مگر تمہِ پتہٕ زاننٲونس بہٕ تٔمۍ۔ کیٛاہ ژٕ چھَکھ جویس مایر؟ اَسہِ أنٛدۍ پٔکۍ ٲسۍ بیٚیہِ تہِ لوٗکھ کھڑا۔ مےٚ چھُ یِتھ پٲٹھۍ خۄش کران۔ مےٚ ووٚنمَس، آ، تٔمۍ ووٚن پنُن ٲس تھاو بنٛد۔ مےٚ ووٚنمَس، مےٚ چھُنہٕ باسان زِ مےٚ پَزِ یہِ کَرُن۔ دراصل چھِ یہِ تَتھ بالکل خلاف، یہِ زَن مےٚ نِش وۄمید چھِ۔ یہِ بوٗزِتھ تٔمۍ ووٚن مےٚ، بہٕ وَنو تۄہہِ اَکھ کَتھ، بہٕ چھَس تُہُنٛد ٹی وی پروگرام وٕچھان تہٕ بہٕ چھَس نہٕ اَکھ مذہبی اِنسان۔ مےٚ ووٚن تس، زانان چھکھ، بہٕ چھَس نہٕ۔ مےٚ ووٚن، مگر مےٚ چھُ کُنہِ تہِ شکہٕ ورٲے عیسیٰ سُنٛد شرٛیٚہہ۔ تتٮ۪ن ٲس کیٛاہ زٕ بٲژ، مےٚ اوس باسان زِ تِمن اوس دِقت سپدان۔ تِمو کوٚر ونُن شروٗع، تٔمۍ ووٚن، بہٕ چھَس نہٕ اکھ مذہبی اِنسان، مگر تُہۍ وٕچھِو حظ بہٕ تُہۍ سونٛچان مذہبی بننٕچ۔ مےٚ سونٛچ، واہ، ہیللویا۔ تۄہہِ پزِوٕ زانُن تِم کم چھِ۔ تمہِ پتہٕ آیت 18، بہٕ چھَسو ونان زِ ژٕ چھُکھ پطرس، تہٕ یتھ کتھِ پٮ۪ٹھ لیکھکھ ژٕ، اتھ پٮ۪ٹھ ییہِ ہے کانٛہہ تہِ حٲوی ہیٚکہِ سپدِتھ۔ یوٚدوَے ژےٚ عیسیٰ ہس پٮ۪ٹھ یقین چھُے پٔزۍ پٲٹھۍ، تیٚلہِ ہٮ۪ککھ ژٕ یقین کٔرِتھ۔ ژےٚ توٚروٕ فِکرِ کہِ تُہۍ چھِو پطرس منٛز، کٕم چھِو تُہۍ؟ تُہۍ چھِو پٔزۍ پٲٹھۍ یہِ، یہِ تُہۍ ونان چھِو۔ تُہۍ ہیٚکِوٕ، اگر تُہۍ یقین کٔرِو۔ خۄداے سُنٛد لفظ چھُ یوحنا 14 منٛز ونان زِ مسیحس منٛز بھروسہٕ سُنٛد کِنۍ چھُ اَسہِ تِہنٛدٮ۪ن دٔسۍ اختیار حٲصِل سپدان تہٕ أسۍ ہٮ۪کو عظیٖم کامہِ کٔرِتھ۔ بہٕ چھَس تۄہہِ پوٗرٕ پٲٹھۍ یقین دیُن یژھان زِ کانٛہہ تہِ چھَنہٕ تِژھ کٲم یۄس نہٕ ہیٚکو أسۍ کٔرِتھ، یِم مےٚ سوٗنٛچِو بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ یہِ چھُ سٮ۪ٹھاہ اہم زانُن زِ مسیحس منٛز کم چھِ أسۍ۔ أسۍ گژھِ خۄد اعتمٲدی آسٕنۍ۔ خۄد اعتمٲدی، یہِ چھِ اَسہِ قوت بخشان تہٕ بھروسہٕ دِوان برٛونٛہہ پکنہٕ خٲطرٕ تہِ کرنہٕ خٲطرٕ، یہِ زن خۄداے اَسہِ کرنہٕ خٲطرٕ ونان چھُ پٔزۍ پٲٹھۍ۔ یہِ زن خۄد اعتمٲدی اَسہِ کرنہٕ خٲطرٕ ونان چھُ۔ یوٚدوَے تۄہہِ منٛز خۄد اعتمٲدی ہٕنٛز کمی چھِ تہٕ یا تۄہہِ غٲر محفوٗظیت چھِ، تہٕ تیٚلہِ چھُ اَسہِ نِش تعلیٖمن ہُنٛد اکھ سلسلہٕ، تہٕ تۄہہِ چھُو اَمہِ سۭتۍ ضروٗر واتہِ فاز کھوژنٕچ، نہ کہِ غٲر محفوٗظ آسنٕچ فِکر۔ تۄہہِ چھُ خۄداے سۭتۍ اکھ زبردست تعلق، خۄداے چھُ تۄہہِ لول بران۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔